اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھو بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہٕ کڑان پنٕنۍ کشمیٖری کِتاب۔ اتھ پوٚر اسہِ، مخدوم صٲب اوس اسہِ لیسن، سبقُک ناو اوس مخدوم صٲب۔ اتھ ہسا مۄکلو اسہِ یہِ پٔرِتھ۔ وۄنۍ چھِ اسہِ اَمِکۍ سوال آز کرٕنۍ۔ گۄڈنیُک سوال چھُس، مخدوم صٲب کتہِ تہٕ کر ٲسۍ زامٕتۍ؟ دَپان، مخدوم صٲب کتہِ ٲسۍ زامٕتۍ تہٕ کر اوس زامُت؟ تِم چھِ 900 ہجری مُطابق 1494 عیٖسویَس منٛز زُنہٕ گیر علاقہٕ کِس تُجِر گامَس منٛز زامٕتۍ۔ دَپان، یہِ ہسا اوس سَنہٕ تہٕ یِم زاے زُنہٕ گیر علاقَس۔ زُنہٕ گیر گوٚو تُجِر گام کِس، تُجِر کِنۍ چھِ زُنہٕ گیر، تٔتی ہسا چھِ یِم زامٕتۍ۔ 900 ہجری ہسا اوس، 1494 اوس عیٖسوی، تَمے دۄہ ہسا زاو سُہ تُجِر گامَس منٛز۔ پَتہٕ چھُس دوٚیِم سوال، مخدوم صٲبنِس لۄکچارَس مُتعلِق لیکھِو پانٛژھ جملہٕ۔ دَپان، مخدوم صٲب لۄکچارَس منٛز ہسا اوس، کیُتھ کیٛاہ اوس، تٔتھۍ مُتعلِق لیکھِو سُہ پانٛژھ جملہٕ۔ سُہ کِتھ کٔنۍ اوس وۄتھان، کِتھ کٔنۍ اوس بیٚہوان، کِتھ پٲٹھۍ اوس، تٔمِس مُتعلِق چھِ اَسہِ لیکھٕنۍ۔ گۄڈنیُک چھُس، مخدوم صٲب ٲسۍ لۄکچار پٮ۪ٹھ خۄش کلام تہٕ پوٚز وَنَن وٲلۍ۔ دَپان، مخدوم صٲب ہسا اوس لۄکچار پٮ۪ٹھَے، لۄکُٹ ییٚلہِ سُہ اوس، سُہ اوس خۄش، تٔمۍ سٕنٛدِ ٲسہٕ منٛز اوس مِٹھاس نیران، بیٚیہِ اوس سُہ پوٚز وَنان۔ آوارٕ شُرٮ۪ن نِش اوس لوٚب روزان۔ آوارٕ شُرۍ یِم ٲسۍ، درپدر شُرۍ، تِمَن نِش اوس سُہ اَنٛد کُن روزان، تِمَن سۭتۍ اوس نہٕ وۄتھان بیٚہوان کِہیٖنۍ۔ خاموشی تہٕ تنہٲیی ٲس پَسنٛد کَران۔ تِم ٲسۍ خاموشی، وۄنۍ ژھۄپہٕ کٔرِتھ اوس آسان، بیٚیہِ تنہا گوٚو اکیلا، سُہ اوس ژھۄپہٕ کٔرِتھ آسان، تی ٲسۍ تِم پَسنٛد کَران۔ گِنٛدنَس درٛۄکنَس ٲس نہٕ زیادٕ لٲر۔ دَپان، نہ اوس سُہ گِنٛدان زیادٕ، نہ درٛۄکان زیادٕ، مطلب، سُہ اوس نہٕ گِنٛدان درپدر کَران زیادٕ کِہیٖنۍ۔ تیٖر اندٲزی تہٕ گُرۍ سوٲری ہُنٛد اوسُکھ لۄکٹہِ پانہٕ پٮ۪ٹھَے شوق۔ دَپان، تیٖر چلاوُن اوس، بیٚیہِ گُرۍ سوار، تِمَن ہسا اوس لۄکٹہِ پانہٕ پٮ۪ٹھَے شوق واریاہ۔ ترٛیٚیِم سوال، مخدوم صٲب کَمہِ ناوٕ سۭتۍ چھِ یِوان یاد کرنہٕ؟ گۄڈنیُک چھُ سلطان عارفیٖن، محبوب عالم، مخدوم صٲب، رسوٗلِ اکرم صلی اللہ علیہ وسلم، شیخ الحمزہ اوسُکھ اصلی ناو۔ دَپان، یِمَن ہسا ٲسۍ اَمی ناوٕ سۭتۍ ٲسۍ یِم یِوان یاد کرنہٕ۔ بیٛاکھ سوال، مخدوم صٲبنِس آستانَس کَتھ جایہِ تہِ چھِ، اَتھ کر چھُ مٲلہٕ لگان؟ جواب چھُس، مخدوم صٲبنِس آستانَس چھُ کوہ مارنَس ہٲری پربت پہاڑ پٮ۪ٹھ۔ اَتھ چھِ پرٛٮ۪تھ ؤری یہِ 24 سِپر یِہُنٛد دۄہ مناونہٕ یِوان تہٕ وۄرثہٕ لگان۔ دَپان، یہِ ہسا اوس یہِ ہاری پربت پہاڑ کِس، پرٛٮ۪تھ ؤری ہسا چھُ 24 سِپر دۄہ مناونہٕ یِوان، اَتہِ چھُ وۄرثہٕ لگان۔ باقی والسلام۔